مشتاق شمعس، مشتاق شمعس پروانہٕ گوٚمُت، مومن مدینس دیوانہٕ گوٚمُت، مومن مدینس دیوانہٕ گوٚو۔ گُل کھۄتہٕ چھُ بہتر، گُل کھۄتہٕ بہتر خارِ مدینہ، تِموٕے وتو چھُم سُہ ذیشان گوٚمُت، تِموٕے وتو چھُم سُہ ذیشان گوٚمُت۔ بے شک تنے گوٚو، بے شک تنے گوٚو بِریان سیٖنس، ترٛٲوِتھ یَنَے چھُم سُہ جانان گوٚمُت، ترٛٲوِتھ یَنَے چھُم سُہ جانان گوٚمُت۔ مشتاق شمعس، مشتاق شمعس پروانہٕ گوٚمُت، مومن مدینس دیوانہٕ گوٚمُت، مومن مدینس۔ تھوڑا بہت یِمن الفاظن پٮ۪ٹھ غور، اکھ زٕ مِصرٕ پرٕ بہٕ بیٚیہِ تھوڑا بہت۔ ڈونگل چھُ سُے، ڈونگل چھُ سُے لایق مبارک، حٲصِل ییٚمِس آسہِ دُردانہٕ گوٚمُت، حٲصِل ییٚمِس آسہِ دُردانہٕ گوٚمُت۔ مشتاق شمعس پروانہٕ گوٚمُت، مومن مدینس دیوانہٕ گوٚو، مومن مدینس۔ سارنٕے ڈوٚنٛگلن شوٗبہِ نہٕ مُبارک کینٛہہ۔ ڈوٚنٛگل یُس سمندر کِس ژٔکِس منٛز وسہِ، یُس ژھوٚرُے کھسہِ، تس شوٗبہِ نہٕ مُبارک۔ یُس سمندر کِس ژٔکِس منٛز ووٚتھ، یِتھِ گہرٲیی منٛز تہٕ پنُن پان ہٮ۪تھ، ییٚمِس أکِس لعل و جوٲہرات حٲصِل گوٚو، تٔمۍ سٕے شوٗبہِ مُبارک۔ یِتھے پٲٹھۍ چھُ یہِ عشقُک سمندر، محبت، حُب، یُس اتھ منٛز ووٚتھ، یس حٲصِل گوٚو قربِ حضرت رسول اکرم صلی اللہ علیہ وسلم، تسٕے شوٗبہِ مُبارک۔ تی چھُ امیُک مُدعا تہٕ مقصد امہِ شعرُک۔ سُے چھایہِ بے وایی، سُے چھایہِ بے وایی مُشکِ محمد، یس عشق تر آسہِ دامان گوٚمُت، یس عشق تر آسہِ دامان گوٚمُت۔ کیٛاہ یی سمجھِ لول، کیٛاہ یی سمجھِ لول تس بدنصیبس، کعبس ییٚمِس آسہِ بُت خانہٕ گوٚمُت، کعبس ییٚمِس آسہِ بُت خانہٕ گوٚمُت۔ مشتاق شمعس، مشتاق پروانہٕ ارمان میانی، ارمان میانی، ارمان۔